دوستو کۄلگام ٹایمز چہِ لایو نشرات منٛز چھِ خۄش آمدید. آز واریاہ کٲلۍ چھِ یتھ ٹایمس پٮ۪ٹھ یُس اسہِ سون خاص پروگرام اوس کڑوا سچ آز بیٚیہِ اکہِ وِزِ تۄہہِ برونٛہہ کَنہِ أسۍ حٲضر. تہٕ بہرحال یُس سون موضوع چھُ سُہ چھُ اسہِ آز تۄہہِ سُہ پوٚرمُت کیپشن. کیپشن چھُ کہِ کِرکٹ کہِ نام پر لوٗٹ. کِرکٹ کہِ نام پر لوٗٹ کیاہ چھُ یہِ تہِ وَنو أسۍ, مگر أسۍ ٲسو زیادٕ کھۄتہٕ زیادٕ جُڑن اسہِ سۭتۍ لُکھ اور تَمہِ پتہٕ کرو أسۍ کتھ اتھ موضوعس پٮ۪ٹھ. تہٕ بیٚیہِ اگرے تُہۍ یژھِو اسہِ کتھ کرٕنۍ کہِ اسہِ سۭتۍ یژھِو تُہۍ فون نمبر تھوٚو اسہِ دِتھ, سیل نمبر تھوٚو اسہِ پٮ۪ٹھ کٔنۍ دِتھ, تہٕ تُہۍ ہیٚکِو اسہِ فون تہِ کٔرِتھ اور تُہۍ ہیٚکِو پنٕنۍ راے دِتھ کہِ کیاہ تُہنٛدٮ۪ن علاقن منٛز تہِ چھا. کیازِ واریاہو جگہو پٮ۪ٹھ دوستو واریاہو سٲتھیو یِمو دوٚپ کہِ تُہۍ حظ ٲسِو مُختلِف پروگرام کران, مگر اکھ پروگرام یُس تُہۍ کران ٲسوٕ یُس شامس لایِو پروگرام ٲسۍ آسان, تہٕ بہرحال اتھ منٛز اوس اسہِ خاص پروگرام اکھ کوٚرمُت. سُہ اوس اسہِ یتھ اسہِ ترٛےٚ قٕسطہٕ ٲسۍ کٔرمٕتۍ, آز اوس آز چھُ اتھ ژوٗرِم قٕسطہٕ. واریاہ ٹایمہٕ پتہٕ کوٚر اسہِ بیٚیہِ, مگر أزیُک پروگرام یُس چھُ أزیُک موضوع یُس چھُ سُہ چھُ موضوع یعنی کِرکٹ کہِ نام پر لوٗٹ. تہٕ مگر أسۍ چھِ زانان یہِ چیٖز کتھ کہِ سون مقصد کیاہ چھُ آز أزکہِ پروگرام کرنُک, تہٕ یہِ تہِ وَنان یہِ تہِ آسو أسۍ زانان. مگر گۄڈٕ چھِ أسۍ یژھان کہِ یِم اَسہِ وٕچھان وٲلۍ چھِ تۄہہِ تانۍ چھےٚ سٲنۍ آواز واتان, تُہۍ ہیٚکِو لیٖکھِتھ لیٚکھِتھ. خاص سون پروگرام یُس چھُ سُہ چھُ یہِ کہِ أسۍ یُس أسۍ کرو کٲشرِس منٛز آز اَمہِ موٗجوٗب یہِ پروگرام کہِ أسۍ کرو اکھ کوٗشِش کہِ واریاہ ٹایمہٕ بعد یَتھ ٹایمَس پٮ۪ٹھ لایِو گژھُن اور اَتھ سۭتۍ سۭتۍ زیادٕ کھۄتہٕ زیادٕ لُکھ گژھن اَسہِ سۭتۍ کَنیکٹ. تہٕ مقصد چھُ سون کہِ کِرکٹ کہِ نام پر لوٗٹ. جس طرح سے یعنی موجوٗدہ سرکار کہِ جانب سے جو ایل جی انتظام کہِ جانب سے یعنی ہر گاؤں ہر پنچایت میں جو ہے ایک جو ہے یعنی یہ کہیں گے کہ ایک ایک پلے گراؤنڈ دیا گیا ہے. پلے گراؤنڈ کا مقصد تھا کہ یہاں کا نوجوان, یہاں کا وہ بچہ جس کے اندر یعنی کرکٹ کھیلنے یا مختلف جو گیم ہیں کھیلنے کا شوق رکھتا ہے, لیکن اس کو اپنے ہی گاؤں میں اپنی پنچایت میں اس کو موقع ملے کھیل کود کی سرگرمی میں شرکت کرنے کے لیے. لیکن اس کے بعد کیا کچھ ہوا ہے وہ ہم آپ کو بتانا چاہیں گے. لیکن جس طرح سے سرکار چاہتی ہے کہ یہاں کے نوجوان, یہاں کے بچے جو مختلف سرگرمی کھیل کے سرگرمی میں جو شرکت کرتے ہیں یا جو مختلف کھیل گیمز کھیلتے ہیں, تو ان کے لیے کیا کچھ سرکار کرتی ہے بہتری, ان کی بہتری کے لیے. لیکن ہم آج ایک خلاصہ کریں گے اس چیز کا کہ ہر گاؤں میں, ہر دیہات میں, ہر پنچایت میں جو پلے گراؤنڈس بنائے گئے ہیں تاکہ ضلع لیول, ضلع سے لے کر یعنی ہم یہ کہیں گے کہ جو اربن ایریاز ہیں وہاں سے لے کر جو دیہات ہیں دیہاتوں تک, جو ہم نے دیکھا کہ ایک مافیا بنا ہے, وہ مافیا کرکٹ کے نام پر ایک لوٹ بنا ہے, وہ لوٹ کیا ہے وہ بھی آپ کو بتائیں گے. لیکن پہلے ہم آپ سے جوڑنا چاہیں گے اور آپ سے یہی کہ آپ کی رائے لینا چاہیں گے کہ اگر آپ کمنٹ باکس میں لکھ سکتے ہیں کہ کیا تہذ رائے کیا چھ اتھ متعلق, یس ازیک سون خاص پروگرام چھ یعنی ہر گامس من یت کے ٹورنامنٹ یوان چھ کھولنہ. تو بہرحال تتھ من 4,000-5,000 روپیے فیس برن سہ کوتا چھ ٹھیک چھا نہ چھا, اور بیٚیہِ کہِ اگرے کہِ یِم کِرکٹ یعنی پٕلے گرٛاوُنٛڈ آیہِ بَناونہٕ اَمہِ موٗجوٗب کہِ یِم باقٕے سٲتھی آسن گِنٛدن وٲلۍ, کانٛہہ اَتھ منٛز آسہِ دُکاندار آسہِ, غریٖب غُربا آسہِ کانٛہہ, اور یِم تہِ یژھن یِمن منٛز یعنی کِرکٹ گِنٛدُن یا باقٕے گیم تہِ گِنٛدن, مگر تَتھ آسن کَم یعنی اگرے اَتٮ۪س یِم چلاوَن وٲلۍ چھِ ضروٗر کَتھ مینیجمینٹ یُس چھُ مینیجمینٹ دَپو نہٕ کہِ سُہ ٹورنامینٹ چلایہِ کہِ سُہ چلٲیِن سا یعنی مُفتٕے یِن سا, سُہ کٔرِن سا پَنُن پان پَنُن ٹایم کٔرِن سا مُفتَس منٛز صرف, تہِ وَنو نہٕ أسۍ کیٚنٛہہ. مگر یہِ چیٖز وَنو کہِ کَم کٔلیٖل گژھِ, کیازِ اگرے سرکارن یہِ چھُنہٕ کٲنٛسہِ ہُنٛد اَتٮ۪س مِراس کیٚنٛہہ کہِ کوٚی ٹورنامینٹ یہِ کوٚی پٕلے گرٛاوُنٛڈ کِسی گاؤں میں ہے, کِسی دیہات میں ہے یا کِسی بھی جگہ جو بھی پٕلے گرٛاوُنٛڈ ہے وہ سرکار کا ہے, تاکہ سرکار کی یہی ایک یعنی سرکار کی یہی کوٗشِش ہے کہِ یہاں کے نوجوانوں کو ہم ایسا کریں گے, ان کو ہم کھیل کوٗد کے لیے ایک پٕلے گرٛاوُنٛڈ دیں گے, تاکہ جس طرح سے ان کی ذہنیت یا ان کی پریشانیاں ہوتی ہیں تو ان کے لیے ایک پٕلے گرٛاوُنٛڈ دیں گے, تو وہ پٕلے گرٛاوُنٛڈ میں اپنے مختلف جو کھیل یہ مختلف گیمز جو ہے اس میں جو ہم مشغول رہیں گے, تاکہ ان کی جو ذہنیت ہے یا یہ کہیں گے کہ جو پریشانیاں ہیں وہ دور ہو جائے. لیکن اس کے بعد ہم نے دیکھا ہے کہ اب وہ پلے گراؤنڈ جو ہے جو ہر پنچایت میں وہ ایک مافیا بنا ہے, مافیا کس طرح سے بنا ہے وہ بھی ہم آپ کو بتائیں گے. لیکن أسۍ چھِ یژھان تُہنٛز راے تہِ زانٕنۍ, تُہنٛز راے کیاہ چھِ یتھ رِپورٹس متعلق کہِ یِتھ أسۍ ہر گامس منٛز چھِ أسۍ وٕچھان کہِ پنچایت یِم یعنی پنچایت لیولہِ پٮ۪ٹھ بنے پٕلے گراؤنڈ یا ڈِسٹرک لیولہِ پٮ۪ٹھ بنے پٕلے گراؤنڈ, اگرے نفر 4 نفر 5 یا نفر 8 چھِ چلاوان یِمن پٕلے گراؤنڈن, تہٕ امیُک مقصد چھُنہٕ کہِ یِم کَرن ناک آوُٹ. اکھ چھُ کانٛہہ, تِکیازِ أسۍ کرہو نہٕ یہِ رِپورٹ کینٛہہ, واریاہ سٲتھیو لیٚچھ میسیج, تِمو کٔرۍ واریاہ سٲتھیو فون, دوٚپُکھ أسۍ حظ أسۍ واریاہو جگہو پٮ۪ٹھ, یہِ چھُنہٕ صرف کۄلگامہِ پٮ۪ٹھٕے یوت کینٛہہ, بلکہِ شُپین پٮ۪ٹھ کَرِ کینٛژھو سٲتھیو فون اور سٲتھی شُپینس سۭتۍ سۭتۍ بیٚیہِ وَنو أسۍ کہِ یجبہارا یِمن علاقن منٛز, قاضی گُنٛڈ پٮ۪ٹھ کٔرۍ کینٛژھو سٲتھیو فون, تِم ٲسۍ لیکھان مسجد, تُہۍ حظ ٲسِو کینٛہہ پروگرام کران, یہِ حظ چھُ بڑٕ اصل گور صدیٖقی سر, السلام سر, وعلیکُم السلام ورحمتہ اللہ. بالکل یِتھ کٔنۍ أسۍ لیکھان چھِ صوفی مُزمِل لیکھان, دوٚپمَے یہِ ہسا چھِ نِو بِزنِس, اَسلام وانی نِثار, وعلیکُم السلام ورحمۃ اللہ. أسۍ چھِ آسان زیادٕ کھۄتہٕ زیادٕ گژھان اَسہِ لُکھ کَنیکٹ پوٗرٕ جموں کشمیٖرٕکۍ, تہٕ أسۍ یژھو اَتھ پٮ۪ٹھ آز تہٕ بیٚیہِ تِم سٲری جوان باخبر کَرٕنۍ یِم مُختلِف جگہن پٮ۪ٹھ یِمن ٹورنامینٹن منٛز شِرکت چھِ کَرٕنۍ, کیاہ تِمن پَزیا یوٗتاہ فیٖس دیُن, نہ پَزِ کا دیُن. تہٕ بیٚیہِ وَنو أسۍ یہِ چیٖز کَتھ کہِ یہِ چھُنہٕ کٲنٛسہِ ہُنٛد جٲگیٖر کیٚنٛہہ کہِ کانٛہہ ٹورنامینٹ کِسی گاؤں کا کوٚی رہنے والا ہے, تِم آسن نفر 4 تَتہِ اُس علاقہٕ کہِ بنے ہیں تو وہ قبضہ کریں گے اس پہ, نہیں, یہ سرکار کی پراپرٹی سرکار نے یہ لوگوں کے لیے بنائی ہے, اس میں ہر کوئی جو ہے کھیل سکتا
सकता है, ये जरूरी नहीं कि बल्कि सुबह 500 वर एक सौ गिनती तक टूर्नामेंट उसमें खेल सकता है। तो यस, अच्छा क्रिकेट के नाम पर बिल्कुल हमारा काम यही है कि हम कोशिश करेंगे कि अपने तरीके से कि इस करो कोशिश कि यम चीज यानी इन चीजन पर कथ करना सोसाइटी अंदर इशूज बना ये कि सरकार यहां कि करो ज्यादा खुद ज्यादा लुख जुड़ो ज्यादा से ज्यादा लुकन गए आसाइश वातन ये लिखने सजाद नूराबादी यारो अच्छा अच्छा सदफर मुजफ असलाम वालेकुम सलाम रहमतुल्लाह। लेकिन अच्छा चीज तुम क्या राय तुम तो लिखो अत मुतलक अत कमेंट बॉक्स में अत सो पन सेल नंबर दू 7780874144 अगर तुम तो यह लाइव प्रोग्राम तुम तो यूस लाइव प्रोग्राम में शिरकत करें और तुम तो वनुस कि यह प्रोग्राम तुम्हज क्या राय ये प्रोग्रामस मुतलक क्या मेन हमेशा कोशिश मेरी पूरे टीम कोशिश हमेशा बार बार वन कुलगाम टाइम इदारा सैनिस इदारस में चाहे सोन अखबार या चाहे सोन डिजिटल कोशिश कर तुंदी तुंजी यानी कोशिश पे या तुम सपोर्ट कोर आज तान तिमन पे यहां कि कोशिश पन्ने हिसाब कि दमो तक थोड़ा अगर कम ज्यादा हेको निक थोड़ा क्या हेको कर और इत वनो कि सानी सोसाइटी से रिलेटेड इशूज क्या आम नफर जोन ये मे कि क्रिकेट हर गामस मज हर गामस मज और जब हम कैलकुलेशन करते ये करोड़ रुपया आता है यह इन क्या ये लाखों में नहीं बल्कि करोड़ों में आता है। ये नहीं कि अगर एक गांव में जो है टूर्नामेंट किसी ने खोला है फिर उसने और किसी साथी ने खोला फिर उसके बाद एक साथी ने खोला है और ये जब हम इसका हिसाब जब हम करते हैं इन पर रुपये दह साथ रुपये खर्चा हूं जबकि इनको 2-2.5-3 लाख रुपये जो है फीस आता है। और इसके साथ साथ ये जो है नॉकआउट का सिस्टम जो बनाया गया था इससे पहले भी मैं ये कहूंगा कि जो सरकारी एजेंसियां उनसे भी मेरी गुजारिश है कि यहां देखने की जरूरत है कि अगर टूर्नामेंट जो है टूर्नामेंट ठीक है हमारे बच्चे हैं हम इस सोसाइटी के रहने वाले हैं और वो भी हमारे बच्चे जो ये यहाँ पे जो मैनेजमेंट बाकी चीज जो है वो भी हमारे बच्चे हैं लेकिन इसका कतई मकसद ये नहीं कि हम गलत को सपोर्ट करेंगे कि कहाँ पोंसो जेन हम वो पोंसो सुजेन पोंसो तो इस करो तुम्हें गलत सपोर्ट जब नहीं वो अच्छा आदमी है ना सूचना करना वो टूर्नामेंट नहीं वो गलत कर रहा है क्योंकि ये जागीर कह आप लोग जो है 4-4-5-5 हजार रुपये से ले ये हम पैसे लेंगे फीस लेंगे क्यों लेंगे 5-5 हजार रुपये फीस अगर आप क्रिकेट टूर्नामेंट कर रहे हैं कि ये जिनवन तिमन तौर पर गसे साज गसा बादशत गसे वो ले लो ना फीस कि आप अपना रोजगार भी हल्का फुल्का सा अपना रोजगार भी चलाओ और उसके साथ साथ जो है बाकी बच्चे जो है वो मुख्तलिफ टूर्नामेंट में शिरकत भी करेंगे। लेकिन वारियन लकन वारियन सथियन गसे ये कथ थोड़ा चुभ तिमन ये कथ क्या प्रोग्रामस नाव कड़वा सच और कोशिश सोन कि इस करो इंशाल्लाह रहमान ओपन होना चाहिए बिल्कुल आपकी बात सही है अमीन लोन ये नहीं कि फिर पत मानन तुम मोमेंटो ये मतलब वो 100-150 रुपए के लाते हैं और उसके बाद वो बांटते हैं तदीन एक नफर दो यहाँ गो फलन यहाँ गो फिस्तान नहीं इसका एहसाब होना चाहिए। मैं कोशिश मैं अपने तरीके से गुजारिश करूंगा जो इस वक्त मौजूदा एलजी इंतजाम जो है बिलखसूस जो एलजी मनोज सिन्हा साहब से मेरी गुजारिश है कि जनाब जी आप लोगों ने जो है हर पंचायत में जो तकरीबन जो यानी ये कहेंगे कि प्ले ग्राउंड बनाए हैं लेकिन उसके साथ साथ हम ये कहेंगे कि अब उस प्ले ग्राउंड पे जो है अब माफिया बना है माफिया करोड़ रुपये कमाते हैं ये नहीं बल्कि हमने देखना है कि बहुत से जगहों पे ऐसे लड़के बने ऐसे गुंडे बने हैं जिन्हें बेकिश जीवन गिनने नहीं हमें ये हमारा है ये सोचे प्राइन सोई जमीन है ये क्या किसकी आ गई सरकार की जमीन है सरकार ने इस पर पैसा लगाया सरकार ने इस पर पैसा खर्च किया है ताकि ये नौजवान ये जवान इमस गिन्नस कर मौक यह कर पन्नी कशीर मु यु जवान कुन से बदल स्टेट कहोसे ना मगर लेकिन बदकस्मती से मुझे कहना पड़ रहा है कि अब वो बहुत से जगहों से मुझे फोन कॉल्स मौसूल होते हैं और मैसेज में वारे कर दबा नसान फलन जगह तिमन टूर्नामेंट तुम ये त्रावान क्या ये त्रावान उनकी वो बाकी जागीर है कि तुम लगाएं कब्जे तिमन इलाकन वो कब्जा करेंगे उस चीज को। मेरी गुजारिश है कि जो भी इस वक्त हमारे देखने वाले हैं ज्यादा से ज्यादा इसको वीडियो को शेयर करने की जरूरत है क्या ऐसे किसी ज्यादा को ज्यादा लुख जुड़ी हमेशा आपको पता है कि बुश कोशिश पानी हिसाब कर मोन पूरी टीम कोशिश कर कि इतक तुह करो हमेशा सपोर्ट बना कि इतने फेसबुक पर सपोर्ट कर और अत करू कुलगाम टाइम्स किस यूट्यूब पर सपोर्ट यूट्यूब तुम करू सा सब्सक्राइब क्या अच्छे कोशिश कर जगह जगह करान जगह चंद पोस खर्चान मगर इन जगह वातान कर कोशिश कि चीज एक्सप्लोर कर बाकी चीज लेकिन खुर्शीद साहब हमारे बिल्कुल ताहिर याज साहब तुम हमेशा याज लेखन के जो लगा उसने उसका गलत इस्तेमाल किया बिल्कुल यह बिल्कुल अस बदकस्मती कौमस वनो बे कि बहन यह कथ कि यथ कौमस मज सोच विचार आज मे अगर बस कुछ जगह बिथ पत बम कलम इस्तेमाल या बह पे माइक हूं इस्तेमाल या पे पानु इस्तेमाल कर बह फ्रेमस मज मुझे लोग जानते हैं तो मगर अत पगह कुल मिलकर वनो कि आखरस एंड ऑफ द डे नियरु ये अं अत हिसाब इस ये मजहबस सब वाबस्त हर कस इंसान मगर लेकिन इस करो कोशिश कि आज यह प्रोग्राम थोड़ा
کوشش کرو اس نمو تھوڑا اگر اوڑ گھنٹہ تیس پروگرام گھس مگر بہت تھی یہ چیز گزارش کی تھی اس جڑن ول کم از کم اخ شیئر اگر تھی کرو زیادہ کھت زیادہ جڑن کم از کم گھس اس لک ساس اگر اس لائیو جڑے اس وچو امیک امپیکٹ کیا پورے جموں کشمیر میں حالانکہ اس کوری پروگرام ونکن سٹارٹ یہ تھی ونکن کن تک کن پگہ پہ کریں واقعی تھی لک تھی چلو ہمیں اس میں کوئی اعتراض نہیں ہے کہ لیکن اس ونکن ہم انشیٹو لیتے ہیں ہم کوشش کرتے ہیں اپنے طریقے سے کہ پورے جموں کشمیر میں یہ پروگرام کریں یسان کہ سوسائٹی من تھی تھی ذمہ دار بہت ذمہ دار لیکن ہم کوشش کرتے ہیں کہ یس میری ذمہ داری اس کوشش پن حساب کریں کہ یپ لکھان راجو راہی راجو کے 12,00,000 روپے کت 12,00,000 روپے کاؤنسر بل میں پلے گراؤنڈ کی ضرورت ہے بالکل یتس نا پلے گراؤنڈ تتس تہ گھس بن پلے گراؤنڈ کیا یتس باقین گامن من اور باقی یم تہ سن بھائی یم تہ شوق تھاون کرکٹس ست یا باقین گیمن اندر اچھی بات ہے صحت چی روزان بہت موسوتر ونان پان کہ بہت گسان یمن ٹریکنگ وغیرہ کرنے خاطر اچھی بات ہے امس صحت روزان ٹھیک اس کلو میٹر دہ وہ ترہ کرو دہ گھنٹہ ژور گھنٹہ پانچ گھنٹہ کرو اس پائدل امس بیس ضرور امس صحت روزان ٹھیک مگر ات سنو کرکٹ تو صحت خطر بڑ بہتر مگر ام سی یہ چیز کی کہ کرو یہ چیز کی کہ کرو اخ بزنس بناؤ اخ مافیا اخ بناؤ واقع جگہ پہ ہے نہ گھس پلنس کمیشنس کیا گھن ہے یہ سنس فلان سن سان فلان زٹھن زمین تک مجھے رس کل کم تین کل یہ غلط ہے یہ غلط ہے سرکار نے جہاں پر بھی بنایا کوئی چیز کوئی ایسٹ بنایا وہ سرکار کا ہے وہ عام لوگوں کا ہے لیکن میری آپ سے گزارش ہے کہ ہمیں وہ نہیں کرنا چاہے کہ یہاں پہ آپ لوگ جو ہے کلگام ہو شوپیان ہو بیج بہارا ہو یا کازی گوڑ ہو اننت ناگ ہو یا ادھر بڈگام ہو بارہملہ ہو یعنی کشمیر کا کونا کونا جہاں سے بھی آپ لوگ ہمیں دیکھ رہے ہیں اس وقت ہماری کوشش ہے کہ سن کوشش کہ کشمیر ہندس کونس کونس من گھس سن خبر واتن تمام تمن بچن نش یم بچے کرکٹ گندن یمن کرکٹ سے لگاؤ یا ات سو یہ کت کہ اڑے اڑ بچے تم تمن زیادہ کرکٹس کن لگاؤ یوتھ آن کہ تم باقی کمی کھو زیادہ پریفر کران تم پلوی لاگن مگر کرکٹ فیس بھران تو یہ ونو اس کا چلو ان کا گیم اپنا ہے تمہن پن تک ٹیلنٹس اس ونو کہ ہر کس بچس شابوشی دن مگر اس ونو یہ چیز گزارش کہ زیادہ کھت زیادہ گھن لکس سے جڑن جموں کشمیر من گھس ہر جگہ سے سنی خبر واتن کہ کرکٹ کے نام پر لوٹ اور یہ لوٹ کیا گھن تو یہ معاملات کہ ہو یہ چیز ونت کہ سرکار نیو انشیٹو آف پلے گراؤنڈ کی یس ڈیمانڈ جگہ جگہ گھنٹے پلے گراؤنڈ دس اس ونو یہ چیز کت کہ مگر ون اس یہ مافیا بنو لوٹ کھسوٹ کر مافیا بنو اور یہ چیز مافیا کہ ژور ساس ترے ساس پانچ ساس شی ساس ست ساس رٹان فیس کیا رٹان ژور ساس روپیے کی رٹان ترے ساس کت سی چیز پہ ترے ساس روپیے تمہن مطلب یہ تمہن جاگیر تمہن یہ اگر ان کی جاگیر ہے آپ بتائیے جاگیر اگر ان کی ہے کہ تم کریں کم وہ لاکھوں روپیہ کماتے ایک بزنس بنا ایک مافیا بنا ہے ایک نیا بزنس بنا ہے کہ جہاں چار لڑکے پانچ لڑکے چھ لڑکے ہیں چلو یہاں سے بے روزگار ہے تو اس کا مقصد یہ تھوڑی کہ آپ لوگ غلط کریں گے اگر تو غلط کریں کیسے کریں غلط کل کس ہر کسی چیز کا جواب دینا ہے تو میری گزارش ہے سرکار سے میں برخصوص یہی کہوں گا کہ جتنے بھی اضلاع کے جو سربراہ نے ضلع سربراہ نے جو ضلع یعنی جو ڈپٹی کمشنر صاحبان جو ہے ہر کسی ضلع کے اندر ان سے میری درخواست ہے گزارش ہے کہ ان چیزوں کو دیکھنے کی ضرورت ہے کہ جو آپ کے علاقے میں یہ نہیں کہ بچے اچھے گندن کے لیکن اس میں یہی ہے کہ باقی بچے جو ہے جن کے پاس پیسے نہیں ہوتے جن کے پاس فیس بھرنے کے رجسٹریشن فیس کے لیے پیسے نہیں ہوتے کیونکہ اسی لیے میں کہہ رہا ہوں کہ آج میں اس لیے میں نے یہ پروگرام کیا کہ بہت سے جگہوں سے کشمیر کے مختلف جگہوں سے ہمیں لوگوں نے جو مجھے فون کیا انہوں نے کہا کہ جناب آپ لوگ فون کا یہ پروگرام جو کرتے تھے تو ہمیں یہ اس پروگرام میں جو ہے ہمیں یہ خبر ضرور آپ بتائیے کہ یہاں پہ ہے کرکٹ کے نام پہ جو لوٹ ہو رہا ہے کیا لوٹ ہو رہا ہے کہ ہر جگہ ہر پنچایت میں جو ٹورنامنٹس کا اہتمام کیا جا رہا ہے ٹھیک ہے اچھی بات ہے یہ ضرور نہیں پیسے کے بغیر ہم نہیں کھیل سکتے ہیں اگر 10 جگہوں سے ہم کھیلیں گے وہاں پہ تھوڑا 400-500 روپے خرچہ آئے گا یہ ضروری نہیں اس کو آپ جو ہے لاسٹ میں جو ہے وہ وہاں ایک ٹینٹ 1,000 روپے کا ٹینٹ لگائیں گے پھر وہاں چائے 5-10 کپ وہاں پہ خرچ کرو گے اس کے بعد تھوڑا سا میڈل شیڈل لاؤ گے 2,000-4,000-5,000-10,000 روپے خرچ کرو گے اس میں وہاں 5,00,000-4,00,000 روپے نکالو گے تو اس پہ احتساب ہونا چاہیے سرکار سے میری گزارش ہے کیونکہ جس طرح سے باقی جگہوں سے بھی ہمیں مختلف ساتھیوں نے جو ہے میسیجز کیے ہیں انہوں نے ایس ایم ایس کیے ہیں اس کے ساتھ فون کالس کیے لیکن میری گزارش ہے آپ لوگوں سے کہ اگر آپ ہمارے ساتھ اس وقت اس پروگرام میں انٹرسٹڈ ہے تو آپ ہمیں کال کر سکتے ہیں کہ جو ہمارا نمبر ہے ڈسکرپشن پر 7780874144 یعنی اس تلو تہس فون کال لائیو اس اور تھی ہوں اس ون تھی کت پہ پرسنل نفر چھ اٹیک کرن کہین لیکن یہ ورنہ تھی کم گام پہ کم علاقہ پہ کت پنچایت من روزان کیا تہندس علاقس من کرکٹ کس ناوس پہ لوٹ چلان تو کیا کتا فیس تہس علاقس من اکس اکس یعنی یا ٹیمس ہن کیو ساتھیو ون دک کم نا کہین کار چھ کہین اس کرکٹک زبردست شوقین اس بچپن پہ ووت کرکٹس سر گندان
اتھ سۭتۍ وابستگی، مگر حالات سۭتۍ بے روزگٲری تہِ چھِ اَمہِ سایڈٕ، مگر اَتہِ چھُ واریاہ زیادٕ فیٖس پیٚوان، تہٕ کَتہِ اَنہِ دۄہے دۄہے پٕلیر فیٖس، کَتہِ اَنہِ، کیٛازِ چھُ 10 جگہن گِنٛدان وٕنکیٚن، یہِ چھُ 4 جگہن ٹورنامیٚنٹن منٛز شِرکت کران، مگر ییٚلہِ أمِس أکِس أکِس جگہ ساس ساس رۄپیہِ پیٚو، أکِس أکِس 5-5 ہتھ رۄپیہِ پیٚیہِ بَرٕنۍ، 4 ساس 5 ساس 6 ساس رۄپیہِ چھِ أکِس أکِس ٹیٖمَس ناک آوُٹس، ہے میچ کر سا، ژےٚ ہسا ہورُکھ وُتھ سا درٛاوُکھ، یہِ کون سا ناک آوُٹ سِسٹم، یہِ کِس نے بَنایہِ یہِ ناک آوُٹ سِسٹم، یَس منٛز کیٛاہ سۭتۍ کوٚر فون تہِ ہسا کوٚر سۭتۍ. السلام علیکُم حضوٗر، کٕم حظ چھِو تہٕ کَتہِ پٮ۪ٹھ حظ چھِو؟ آسِم، ؤنۍ تو آسِم صٲب، کیٛازِ چھُ لایِو پروگرام چلان، کَتھ چھِ کَرٕنۍ، ٹارگیٚٹ چھُنہٕ کٕہٕنۍ نَفر بَناوُن، تُہۍ ہیٚکِو ؤنِتھ، اَگر مِن جُملہٕ مینیجمینٹ آسہِ تِمن ہیٚکِو تُہۍ ؤنِتھ، مگر پٔرسٕنل نَفر کانٛہہ تہِ ؤنۍ تو، کٔرۍ تو حُکُم تۄہہِ. ٹھیٖک ٹھیٖک قبضہٕ قبضہٕ کوٚر، ہاں بِلکُل قبضہ قبضہ بِلکُل بِلکُل بِلکُل، کانٛہہ تہِ یہِ نہٕ کیٚنٛہہ، بلکہِ کۄلگومٕے یوت نہٕ، بلکہِ باقٕے علاقہٕ تہِ، أسۍ ہسا آز سرکار سٲنۍ کَتھ واتان، بِلکُل بِلکُل، اَسہِ چھُ قبضے کوٚرمُت، کیٚنٛہہ گُڈٕ بَنیمٕتۍ تِمو چھُ لگومُت قبضے. ٹھیٖک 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 دَپ سُہ سِسٹَم تہِ چھُ ڈانٕس بیٚیہِ مٔنِل تہِ تی ہا. تُہٕنٛز کیٛاہ چھِ راے اَتھ مُتعلِق کہِ یُس اَسہِ پروگرام کوٚر کہِ أسۍ چھِ یَژھان کہِ سٲری گژھن ایٚویر گژھن، کیٛازِ دِن 3 ساس رۄپیہِ فیٖس، کیٛازِ دِن 4 ساس رۄپیہِ فیٖس، کَتھ چیٖزَس پٮ۪ٹھ؟ شُکرِیہ، تہٕ یَپٲرۍ کَرو أسۍ باقیَن ہٕنٛز کال تہِ تُلو، تُہُنٛد تہِ شُکرِیہ فون کَرنہٕ خٲطرٕ، أسۍ کَرو کوٗشِش کہِ یہِ ہاے لایِٹ مَسلہٕ کَرنَس. شُکرِیہ، اَسلامُ علیکُم. تہٕ بیٚیہِ چھِ کیٚنٛہہ سۭتی، یِمَن تہِ تُلو أسۍ فون کُن. اَسلامُ علیکُم، کَتہِ پٮ۪ٹھ حظ چھُو سَر؟ وَقعے کُلگ، ؤنِو ناو پَنُن. اَشرف صٲب، کیٛاہ چھِ یَژھان تُہۍ وَنُن؟ ساس رۄپیہِ تانۍ تھاین، ٹھیٖک اوس بِلکُل. ٹھیٖک ٹھیٖک، آپ کی بات صحیح ہے، بِلکُل بِلکُل بِلکُل. اچھا بِلکُل بِلکُل، جس کہِ وجہ سۭتۍ عام چیٖز سُہ بِچارٕ یژھان چھُ لۄکچہِ فیملی ہُنٛد، سُہ چھُنہٕ ہیٚکان گِنٛدِتھ کِہیٖنۍ. بِلکُل ٹھیٖک ٹھیٖک ٹھیٖک. تُہٕنٛز کیٛاہ چھِ راے یَتھ پروگرامَس مُتعلِق یُس اَسہِ شروٗع کوٚر، یَتھ کَڑوا سا چھِ پروگرامَس ناو، تہٕ تُہٕنٛز کیٛاہ چھِ یَتھ پروگرامَس مُتعلِق راے، کیٛاہ چھُ تُہُنٛد یَژھُن کہِ یۄس اَسہِ پروگرام شروٗعات کوٚر، سرکارَس کیٛاہ پَزِ کَرُن؟ بِلکُل بِلکُل، یِم کوٚت چھِ گژھان؟ یَس ٹھیٖک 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 ٹھیٖک، معافی اکھ، یہِ کَروڑو کا بِلکُل، کَروڑو رۄپیہِ آیہِ بَٹورتے، بِلکُل آپ کی بات صحیح ہے، بِلکُل ٹھیٖک. بِلکُل، اچھا ٹھیٖک ٹھیٖک ٹھیٖک، 5 اوٚورَن پیٚو 1000 رۄپیہِ دیُن. ٹھیٖک، أسۍ کَرو کوٗشِش اِنتِظامیَس تانۍ یہِ کَتھ واتناوَس، اَسہِ چھِ اُمید کہِ یُس وٕنکیٚن موجوٗدہ گورنَر اِنتِظامیہ چھِ تِمَن تانۍ واتہِ سٲنۍ کَتھ ضروٗر، تہٕ شُکرِیا فون کَرنہٕ خٲطرٕ، واریاہ واریاہ شُکرِیا، تہٕ مگر أسۍ کَرو أتھۍ سۭتۍ اُمید کہِ یِتھ کٔنۍ أسۍ وٕنکیٚن پروگرام چھِ کَران، زیادٕ کھۄتہٕ زیادٕ چھُ پروگرام شِیر کَرُن، کیٛازِ زیادٕ کھۄتہٕ زیادٕ جُڑِن اَسہِ سۭتۍ. شُکرِیا شُکرِیا، تھینک یوٗ جِناب، تھینک یوٗ، بہت بہت شُکرِیا. تہٕ بِلکُل، یِتھ کٔنۍ تُہۍ وٕچھان چھُو کہِ باقٕے سۭتۍ چھِ فون کَران، اگر تُہۍ تہِ ٲسِو فون أسۍ کَرُن، تُہۍ ہیٚکِو اَسہِ فون کٔرِتھ، سٲنۍ کوٗشِش روزِ أسۍ واتناوو سرکارَس تانۍ یہِ کَتھ، کیٛازِ سرکارَس چھَنہٕ آسان ایرمی لیولہِ پٮ۪ٹھ چھَنہٕ آسان ہایر اتھارٹیٖز پَتہ کہِ بٔنمہِ لیولہِ پٮ۪ٹھ کیٛاہ چھُ گژھان، تِمَن چھِ پَتہ اَسہِ ییٚتہِ پٕلے گرٛاوُنٛڈ، بَچہِ چھِ گِنٛدان اَتٮ۪ن، تِمَن مہ چھِ پَتہ بَچَن چھِ پونٛسہٕ پٮ۪وان، یہِ بَچہِ آو، اَتہِ چھُ مافیا بَنومُت ہر گامَس منٛز، ہر پَنچایتَس منٛز، ییٚتٮ۪س ییٚتٮ۪س تہِ پٕلے گرٛاوُنٛڈ چھِ، تہٕ أسۍ کَرو کوٗشِش کہِ آز اِنشاء اللہ بیٚیہِ اَکھ یَتھ کِرکَٹ کہِ نام پٮ۪ٹھ جو لوٗٹ کھسوٗٹ کیا جا رہا ہے، لوٗٹ کیا جا رہا ہے، تو اس لوٗٹ کے خلاف ہم پہلا ہمارا آج کا ایپیسوڈ ہے، کڑوا سچ کا پہلا، ان شاء اللہ کل ہم اس کا دوسرا کریں گے، لیکن اگر آپ لوگ بھی ہمارے ساتھ جڑنا چاہتے ہیں، لیکن فون کالز بھائی جان، یہاں پہ ہمارے ایان عباس
मार्च टू ज्वाइन यू कर, नहीं आप फोन कॉल का फोन कर सकते हैं, आज ज्वाइन किसी को नहीं करेंगे लेकिन आज खाली आप फोन कॉल कर सकते हैं और मैसेज लिख सकते हैं। लेकिन आपके साथ मेरी आपसे मेरी यही दरख्वास्त है, गुजारिश है। अस्सलाम वालेकुम, अस्सलाम वालेकुम, अस्सलाम वालेकुम सर, सर ؤنِو ؤنِو سر بہٕ بوزان ؤنِو فاروق صٲب حکم کٔرِو کٔرِو آز حکم آز چھُ پروگرام سون کڑوا سچ پروگرام آز بیٚیہِ کوٚر اَسہِ شروٗع تہٕ بہرحال اَتھ منٛز چھُ مین آز آز اِشوٗ اَسہِ کہِ کِرکٹ کہِ نام پر لوڈ تہٕ تُہنٛز کیاہ راے اَتھ مُتعلِق؟ بِلکُل جگہ جگہ گامہٕ گامہٕ یِم ٹورنامینٹ چھِ یِوان گِنٛدان اَتہِ چھِ یِوان بَچن 3-4 ساس 5-5 ساس فیٖس ہیٚنہٕ، یُس لَچھ بوٚد رۄپیہِ چھُ گژھان ایماوُنٛٹ جمع تہٕ اَتھ چھِ کینٛژھوٕے کینٛژھوٕے نَفرو ہر جگہس منٛز تھوٚومُت تہٕ تُہنٛز کیاہ چھِ راے تہٕ حُکُم کٔرۍ تو تُہۍ تُہۍ ؤنِو تُہۍ ہیٚکِو ؤنِتھ تُہۍ ہیٚکِو ؤنِتھ ؤنِو کیاہ کیاہ اِشوٗ چھُ ؤنِو حظ کیاہ اِشوٗ چھُ تُہۍ سُہ تہِ وَنو أسۍ ؤنِو اہن حظ یہِ کَتہِ پٮ۪ٹھ چھُ ٹھیٖک ٹھیٖک یہِ حظ یہِ رامپورہ وانی گُنٛڈ تہٕ ریڈوٕنی تہِ حظ جل شکتی ٹھیٖک جِناب أسۍ کرو أسۍ واتناوو آفسن پگہہ کرو أسۍ اتھ پٮ۪ٹھ سپیشل الگ پروگرام اکھ ٹھیٖک چھا سر شُکریہ سر شُکریہ السلام علیکُم السلام علیکُم السلام علیکُم ہیلو وعلیکُم السلام حضوٗر کٕم حظ چھِو تہٕ کَتہِ پٮ۪ٹھ حظ چھِو حُکُم کٔرِو حظ اچھا شُکریہ بِلکُل اچھا کیازِ ٹھیٖک ٹھیٖک پونٛسہٕ کُس ہیٚوان یِم 5-5 چھا مینیجمینٹ ہیٚوان ٹھیٖک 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 بِلکُل یہِ گژھیا گیم روزُن یَتھ منٛز نہٕ پونٛسہٕ اِنوالمینٹ گژھیا کیٚنٛہہ ٹھیٖک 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 اَہن حظ تٔمِس پیٚیہِ بِچارَس 5-7 رۄپیہِ دِنۍ دُکان پٮ۪ٹھ نیوٗ سُہ مےٚ اچھا یپٲرۍ چھِ أسۍ لیکھان تھٲیِو اکھ مِنٹ حظ شُکرِیا أسۍ کرو تُہُنٛد فون کرنہٕ خٲطرٕ شُکرِیا تہٕ تُہۍ چھِو وَنان کہِ سرکار گژھِ سٔرکیوٗلر اکھ اَتھ پٮ۪ٹھ کرُن بِلکُل بِلکُل گیم گژھِ گیمہِ تانی محدوٗد روزُن بِلکُل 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 شُکرِیا فون کرنہٕ خٲطرٕ باقٕے تہِ کیٚنٛہہ سٲری فون کران تُہُنٛد واریاہ شُکرِیا فون کرنہٕ خٲطرٕ شُکرِیا تہٕ بِلکُل یِتھ کٔنۍ باقٕے نفر چھِ أسۍ یَپٲرۍ لیکھان کہِ گُڈ ؤرٕک سر اچھا آپ کا نمبر یہ ہے سر بِلکُل ڈِسکرٛپشنَس منٛز پٮ۪ٹھ کٔنۍ نمبر دِتھ 7780874144 7780874144 چھُ نمبر اگر تُہۍ گژھِو کال کرٕنۍ تہٕ أسۍ چھِ یَتھ پٮ۪ٹھ تُلو تُہۍ أسۍ ڈایریکٹلی لایوَس پٮ۪ٹھٕے کال تُہنٛز کال تُلو أسۍ تہٕ تُہۍ کیوں تُہنٛز کیاہ آسہِ یَتھ پروگرامَس مُتعلِق راے آز کوٚر اَسہِ بیٚیہِ کڑوا سچُک بیٚیہِ اکھ ایپِسوڈ اکھ السلام علیکُم السلام علیکُم السلام علیکُم تہٕ بہرحال سٲنۍ کوٗشِش روزِ کہِ یہِ پروگرام مقصد چھُ اَسہِ کہِ یِہوے کَتھ کہِ یِتھ کٔنۍ اَسہِ یِمو برادرو ووٚن کہِ گیم گژھِ گیم تانی محدوٗد روزٕنۍ یہِ گژھِ نہٕ زار اکھ بَنُن کینٛہہ یہِ چھُ بَنیومُت وۄنۍ زار کیازِ یِم نہٕ پونٛسہٕ وَرٲے کُنہِ جگہ دِن گیم گِنٛدنہٕ کُنہِ تہِ گامَس منٛز تہٕ بہرحال أسۍ وَنو یہِ چھِ کہِ اِنتِظامیہ گژھِ اَمہِ خٲطرٕ اکھ ہیلو ہیلو وعلیکُم السلام ورحمتہ اللہ سر اہن حظ ٹھیٖک حظ ؤنِو حظ کٕم چھِ تہٕ کَتہِ پٮ۪ٹھ چھِ حظ عاقب میٖر کٔرِو حظ حُکُم لایِو چھُ پروگرام چلان ؤنِو حُکُم کٔرِو
تُہۍ ؤنِو لایِو چلان وٕنکیٚن تَتہِ چھِ لُکھ باقٕے تہِ وٕچھان کٔشیٖر وٕچھان تُہۍ وٕچھِو تُہٕنٛز کیاہ چھِ راے پروگرامَس مُتعلِق یُس اَسہِ کوٚر کہِ کِرکَٹ کِس ناوَس پٮ۪ٹھ چھِ لوٗٹ یعنی ہر گامَس منٛز ییٚتہِ پَنچایتَس منٛز چھُ ٹورنامینٹ چلان تَتہِ چھِ ہیٚوان 4-4-5-5 ساس رۄپیہِ فیٖس کینٛہہ نَفر چھِ تِمن جگہن قبضہٕ کٔرِتھ تِمن ٹورنامینٹن بیٚیہِ کیٚنٛہہ چھِنہٕ دِوان پَتہٕ آرگنایز کرنہٕ کیٚنٛہہ تُہٕنٛز کیاہ راے اَتھ مُتعلِق بِلکُل جِناب گۄڈٕنِچ کَتھ چھِ یہِ کہِ یُس یہِ کِرکَٹ اوس اِٹ واز اَ گیم بِلکُل اِٹ واز اَ گیم فار دَ ٹیلنٹ بٹ اب یہاں پر یہ نہ ہی ٹیلنٹ کو دیکھتے اور نہ ہی گیم کے بارے میں سوچتے ہیں یہ خالی جو ٹورنامنٹس کرتے ہیں خالی پیسے کماتے ہیں ٹورنامنٹس اور اگر یہ اتنے پیسے کماتے ہیں تو کبھی ٹرف کی طرف دھیان ہی نہیں دیتے ہیں کبھی کوئی ٹرف بناتا ہی نہیں ہے خالی یہ میٹ لاتے ہیں میٹ پر کرکٹ کھلاتے ہیں ینگسٹرس کو جس کی وجہ سے پھر ینگسٹرس کا جو ٹیلنٹ ہوتا ہے وہ سارا ضائع ہو جاتا ہے بالکل آپ کی بات بھی صحیح کہیں بھی جو ٹورنامنٹ آرگنائزرس ہوتے ہیں کہیں بھی کوئی بھی جو پیسہ ان کو ملتا ہے اگر وہ ہاف پیسہ خود کو لیں گے ہاف پیسہ ایک ٹرف کے لیے ہاں آپ کی بات صحیح ہے بالکل اسی ٹورنامنٹ اسی پلے گراؤنڈ کو اس کی مرمت کریں گے باقی چیز کریں گے آپ کی بات صحیح ہے بالکل ہاں جی اب یہ چیز ہے کہ ہمارے ینگسٹرز پھر آئی پی ایل میں یا انٹرنیشنل لیول پہ پرفارم ہی نہیں کر پاتے کیونکہ دا ریزن بہائنڈ دیٹ از اونلی دا میٹ کرکٹ میٹ کرکٹ خالی یہیں پہ کھیلا جاتا ہے باہر کہیں پہ آپ میٹ کرکٹ دیکھو گے ہی نہیں اسی لیے جو ینگسٹرز جن کو کبھی پھر نیکسٹ پلیٹ فارم پہ یا نیکسٹ لیول پہ کبھی کوئی موقع ملتا ہے تو پھر وہ پرفارم ہی نہیں کر پاتے ہیں آپ کے سامنے بہت ساری ایگزامپلز ہیں یہاں پر جو بھی آئی پی ایل کھیلے جاتا ہے کشمیر کا لڑکا وہ پھر پرفارم ہی نہیں کر پایا تھا صرف خالی وجہ یہی ہوتی ہے کہ میٹ کرکٹ کھیلا جاتا ہے یہاں پر ان کو یہ کبھی ٹرپ پہ کیونکہ اس کو کنٹینیوسلی رولنگ کرنی پڑتی ہے اس کو کنٹینیوسلی پانی ڈالنا پڑتا ہے کہ اس کی طرف دھیان دیتے ہی نہیں ہے خالی یہ پیسے کماتے ہیں اور سب سے بڑی بات جو یہاں پر جو ینگسٹرس ہوتے ہیں میکسیمم جو ینگسٹرس وہ بےچارے انمپلائڈ بالکل آپ کی بات صحیح ان کو کرکٹ کھیلنے کا شوق ہوتا ہے ڈرگس سے دور رہتے ہیں ان کو کرکٹ کھیلنے کا شوق ہوتا ہے لیکن ڈیو ٹو ہیوج اماؤنٹ ٹیکن بائی دیز آرگنائزر ٹورنامنٹ آرگنائزرز بالکل بالکل آپ کی بات صحیح ہے اچھا آپ کی کیا رائے ہے اب کیا کرنا چاہے کہ انتظامیہ کو کیا کرنا چاہے کیا کوئی باضابطہ طور پر اکھ آرڈر چھا سرکارس پزیا کرن تاکہ یتھ کنۍ یہِ فیس چھُ گوٚمُت 3-4 ساس ارے تھوڑا کیا گژھیا کیازِ گیم گژھیا گیم تانی محدود روزٕنۍ یعنی کہ اس میں انٹرفیئر کرے کم سے کم منیمم سے منیمم اماؤنٹ لیا جائے ینگسٹرز سے اور ینگسٹرز کو میٹ کرکٹ پہ نہیں ٹرف پہ کھلایا جائے ہر ایک اگر یہ جو آرگنائزرز ہیں یہ خالی پیسے کمانے کے لیے بیٹھے ہیں یہ کوئی ٹرف نہ ہی ٹرف پہ دھیان دے دے اور نہ ہی ٹیلنٹ پہ دھیان دے دے یہ خالی لائیو فیس پہ لائیو کرتے ہیں ہاں بالکل آپ کی بات سے لوگوں کو اپنی طرف مائل کرتے ہیں بالکل آپ کی بات صحیح ہے لوگوں کو اپنی طرف مائل کرتے ہیں پھر بےچارا وہاں پر کوئی ینگسٹر جاتا ہے اپنی گیم دکھانے کے لیے تاکہ اس کو الگ ایک پلیٹ فارم ملے نیکسٹ لیول ملے یا انڈیا کے لیے کھیلے کسی اور کنٹری کے لیے کھیلے بٹ یہی چیز ہے کہ اس کو دو چیزیں ہمیشہ پیچھے بیکورڈ پہ یا سے دھکیل دیتی ہے ایک تو یہ کہ زیادہ پیسے لیتے ہیں اور دوسری یہ بات ہے کہ یہ خالی میٹ پہ کھلاتے ہیں اب آرگنائزرز کو یہ چاہیے کہ جو اگر ان کو اتنا اماؤنٹ مل جاتا ہے فرام دا ینگسٹرز آدھا فرام دا انمپلائڈ یوتھ سے بالکل ان کو چاہیے کہ وہ آدھا اماؤنٹ خود کے پاس رکھے اور آدھا اماؤنٹ کم سے کم ایٹ لیسٹ ٹرپ پہ لگائے بالکل شکریہ اس کے لیے آپ نے اچھی تجویز دی ہے بہت بہت شکریہ کیونکہ آپ نے اچھی تجویز دی ہے کہ جہاں اگر انہوں نے لاکھوں روپیہ کمایا تو کیوں نہ وہ 4-5 لاکھ روپے پھر سرکار کے پاس کیوں جاتی ہے نہ اسمبلی ہاؤس پلے گراؤنڈ اگر وہ وہیں سے کمائی کرتے ہیں تو اگر وہ 2-2 لاکھ 3-3 لاکھ اسی پہ خرچ کریں گے کتنا اچھا رہے گا ہاں جی ہاں جی وہی بات آپ کی بات صحیح ہے بالکل یہ سرکار کے لیے بھی بوجھ نہیں ہے شکریہ عاقب صاحب کیازِ باقی چھِ فون کران کیازِ اَسہِ چھُ فون یِوان باقین چھُ وَنُن ٹھیٖک چھا شُکرِیا فون کرنہٕ خٲطرٕ تھینک یو برادر تہٕ یِتھ کٔنۍ أسۍ عاقب صٲب یِم چھِ کۄلگامہِ پٮ۪ٹھ یِمو تہِ ووٚن بَڑٕ اَصٕل رٕژ کَتھ اکھ کہِ اگرے جہاں وہ پیسہ کما رہے تو لیکن اگر وہ ٹیرِف پر بھی خرچ کریں گے یعنی اسی مرمت کریں گے وغیرہ ہیلو سر کم حظ چھُو ہیلو السلام علیکم تو جس طرح سے ہماری کوشش رہتی ہے کہ ہم یہ جو لائیو پروگرام اس وقت جو لائیو ہمارا سیگمنٹ چل رہا ہے جس کا نام ہی کڑوا سچ ہے آج کا کرکٹ کے نام پر لوٹ
ہیلو، السلام علیکم سر، کٕم حظ چھِو؟ وعلیکُم السلام، کٕم حظ چھِو تہٕ کَتہِ پٮ۪ٹھ سر؟ حُکُم سر، سر ٹھیٖک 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 اورٕ کٔرِو بنٛد تُہۍ، پتہٕ بوٗزِو تُہۍ موبایلَس پٮ۪ٹھ، تُہۍ ؤنِو، کیٚنٛہہ چھُنہٕ کیٚنٛہہ چھُنہٕ، تُہۍ ؤنِو، اورٕ چھُ موبایل تھٲیِو ہورٕ تُہۍ بنٛد، پتہٕ بوٗزِو تُہۍ آرام سان، کیٚنٛہہ چھُنہٕ پرواے. تُہُنٛد کیٛاہ چھِ راے؟ تُہۍ چھا وَنان، تُہۍ چھا ایٚکسیٚپٹ کران کہِ یہِ چھُ بِزنِس وٕنکیٚن بَنیومُت لوٗٹ کھسوٗٹ؟ ٹھیٖک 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 تٔمۍ تیُتھ وول ٹھیٖک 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 برابر برابر بِلکُل، یہِ چھُ شوق، کِرکَٹُک چھُ شوق، یہِ چھُ گیمَن ہُنٛد شوق آسان، اَتھ کیٛاہ کَرو، بِلکُل تُہٕنٛز کَتھ چھِ اہن حظ سرکارن یژھے أسۍ دِمو ییٚتہِ پٕلے گرٛاوُنٛڈ ییٚتہِ گِنٛدن لُکھ مُفتس منٛز گِنٛدن اورٕ یورٕ کِرکَٹ، ییٚتہِ چھُ کٲشُر بدل پٲٹھۍ کٲشِر زیٖنِس پونٛسہٕ، سُہ ما کھسہِ ہُمَن، سُہ ما کھسہِ سرکارس، بِلکُل حظ مگر گژھکھ، چلو بِلکُل، شُکرِیا فون کرنہٕ خٲطرٕ، تہٕ أسۍ چھِ کوٗشِش کران باقٕے سٲری چھِ فون کران، اَمہِ خٲطرٕ چھِ أسۍ معذرت خواہ، تُہُنٛد کیٛاہ زیادٕ ٹایم ہٮ۪کو نہٕ أسۍ نِتھ کیٚنٛہہ، شُکرِیا شُکرِیا شُکرِیا، تہٕ بہرحال یِتھ کٔنۍ تُہۍ باقٕے سٲتھین ہُنٛد تہِ چھُ بوزان کہِ یِم وَنان کہِ اَسہِ حظ چھُ کِرکَٹُک شوق واریاہ، تہٕ بہرحال اَسہِ تُل آز یہِ موضوٗع اِنشاء اللہ، أسۍ کرو، تُہۍ تہِ اگرے یژھِو جُڑُن تُہۍ ٲسۍ اَسہِ، السلام علیکُم، وعلیکُم السلام، کَتہِ پٮ۪ٹھ چھُو تہٕ حضرت ناو ؤنۍ تو پَنُن اَسہِ، اِشتیاق صٲب، ؤنۍتو اِشتیاق صٲب کیٛاہ چھُ یژھان وَنُن؟ سر جی اسہِ حظ چھِ پرابلِم حظ پٕلے گراونڈٕچ حظ، ٹھیٖک ٹھیٖک اہن حظ سر، اسہِ حظ پٕلے گراونڈٕچ پرابلِم، اسہِ حظ چھُ پٕلے گراونڈٕے بینٛگوار پایِنٛٹ پٮ۪ٹھ حظ أسۍ، ٹھیٖک ٹھیٖک، تۄہہِ چھُو پٕلے گراونڈ ییٚتہِ؟ اہن حظ مہربٲنی حظ تُہنٛز، اسہِ حظ چھِ کِہیٖنۍ کِہیٖنۍ چھُنہٕ پرواے، أسۍ واتناوو، أسۍ کرو سٲنۍ، أسۍ کرو ہایلایٹ اِشوٗ، کِہیٖنۍ چھُنہٕ پرواے، پایِن پایِن بینٛگوار پایِن بینٛگوار پایِن حظ ٹھیٖک جناب، یِم چھِ اَسہِ بینٛگوار پایِن پٮ۪ٹھ اَسہِ یِم برادر فون کَران، یِہُنٛد وَنُن چھُ کہِ اَسہِ چھُنہٕ پٕلے گرٛاوُنٛڈ کیٚنٛہہ، أسۍ کَرو اُمید کہِ اَگرَے اِنتِظامیَس تانۍ سٲنۍ کَتھ واتان چھِ، یُس یِمَن بٕلاک کَنسٲرٕن بٕلاک آفِس آسہِ، کُس آسہِ یِمَن منٛزگام چھا کِنہٕ دَماناجی پورہ چھُ، تِمَن تانۍ تہِ اَگرَے سٲنۍ، سَر ایٚکچُؤلی چھِ اَسہِ فَنٛڈٕس اَتھ واتان نہ سَر، تِمَن حظ چھِ کُنی لَگان سَر، کیٛازِ چھِنہٕ لَگان سَر، تَتھ حظ درٛاے کٔنۍ اَکھ حظ منٛز بَڑٕ بٔڑ کٔنۍ حظ، اچھا اَتھ جے سی بی چھُکھ نہ بَنان لاگُن، جے سی بی لوگُکھ تَتھ سَر، تَتھ حظ ٲس تِم نہ حظ کوٚر تَتھ کِہیٖنۍ، اچھا سۄ چھِ بٔڑ زیادٕ بٔڑ کٔنۍ، تَتھ نہ حظ کوٚرُکھ پَتہٕ زیادٕ مطلب سُہ ژھٕنی پَتہٕ ترٲوتھٕے سَر، ٹھیٖک ٹھیٖک، یِم پٔتِم پونٛسہٕ لَگیٚس واریاہ، تَتھ چھُ واریاہ فنڈٕس یِوان سَر، مطلب تِم چھِ زایہِ گژھان، وۄنۍ مہربٲنی کٔرِو سَر اَگرے تُہٕنٛز یہِ برونٛٹھ، کِہیٖنۍ چھُ، أسۍ کَرو اِنتِظامیَس تانۍ واتو، أسۍ کَرو اُمید کہِ اِنتِظامیَس تانۍ واتہِ سٲنۍ کَتھ، شُکرِیا فون کَرنہٕ خٲطرٕ، یِتھ کٔنۍ بینٛگواڑ بالا پٮ۪ٹھ چھِ یِم پایِن پٮ۪ٹھ فون کَران، یِم دَپان اَسہِ حظ چھِ زَبردَست پریشٲنی پٕلے گرٛاوُنٛڈٕچ، السلام علیکُم رحمتہ اللہ، حضوٗر کٕم حظ چھِو تہٕ کَتہِ پٮ۪ٹھ حظ چھِو؟ ؤنِو جامبا صٲب، اچھا ٹھیٖک بِلکُل بِلکُل تُہٕنٛز کَتھ مینیجمینٹ چھُ آسان، بِلکُل تِم چھِ کران تَتھ بدل ٹایپُک اِستعمال، تِم چھِ دَپان تِم چھِ اگر أسۍ اَتھ رٮ۪تَس یا دۄن رٮ۪تَن رۄپیہِ لَچھ زینان تیٚلہِ چھُنہٕ اَسہِ فٲیدٕ بِزنِس، تیٚلہِ چھُ فٲیدٕ لَچھَن منٛز، لاکھو مےٚ کَماتے ہاں، بِلکُل سَر، یِمن چھِ آسان ایٚکچُؤلی، تُہٕنٛز کیاہ چھِ راے، راے کیاہ چھِ تُہٕنٛز، تُہٕنٛز کیاہ چھِ راے پروگرامَس مُتعلِق؟ سَر أسۍ چھِ یَژھان اگر اَتھ اگر گورمینٹَن یِم ہَسا پٕلے گرٛاوُنٛڈ بِلکُل شُکرِیا فون کرنہٕ خٲطرٕ، أسۍ کرو ہاے لایٹ، أسۍ کرنٕے سون اِشوٗ چھُ آز سُے، أسۍ کرو پَتہٕ لاسٹس تہِ اِشوٗ اِشوٗ سون، شُکرِیا فون کرنہٕ خٲطرٕ، السلام علیکُم، السلام علیکُم، السلام علیکُم، السلام علیکُم، وعلیکُم السلام، سر کَتہِ پٮ۪ٹھ حظ چھِو تہٕ کٕم حظ چھِو؟ أسۍ حظ چھِ حضرت عقی پورہ
مہادمیٖن وانی ہا سر أکی پورہ ڈِسٹرک کۄلگام، جِناب ؤنِو حُکُم کٔرِو. عرض اوس سر حظ، اَسہِ وٲتۍ آز برونٛٹھ 40 ؤری چھُکھ اَسہِ یَتھ 3 کَرورَس حظ میکڈم ترٛوومُت. ٹھیٖک، تَنہٕ پٮ۪ٹھ ہسا وُچھُکھ سٲنِس یَتھ روڈَس کُن حضرت حظ زٕہٕے. بہٕ کَرٕ محمد امیٖن صٲب، وٕنکیٚن چھِ اِشوٗ بدل، وٕنکیٚن چھِ أسۍ 20 اِشوٗوَس پٮ۪ٹھ کَتھ کَران. تَتھ اِشوٗوَس پٮ۪ٹھ کَرو أسۍ پَگاہ کَتھ، کِہیٖنۍ چھُنہٕ پَرواے، کانٛہہ فِکِر چھَنہٕ. پَگاہ آسہِ 8-8:30 بیٚیہِ لایِو پَگاہ سون پرٛوگرام، یہِ سون فریاد پرٛوگرام، اِنشاء اللہ تٔتھۍ پٮ۪ٹھ کَرو أسۍ لایِو پرٛوگرامَس منٛز. ٹھیٖک چھا سَر؟ شُکریہ. تو بِلکُل، جِس طرح سے آپ لوگوں نے مختلف جو جن لوگوں نے ہمیں فون کالز بھی کیے یا جو آپ ہمارے ساتھ اس وقت جڑے ہوئے، تو تمام لوگوں نے یہی کہا کہ یہ جو مافیا بنا ہے، یہ جو لوٹ کھسوٹ اس کے کرکٹ کے نام پر ہے، تاکہ سرکار کی جانب سے، سرکار کی یہ کوشش رہی کہ سرکار نے کہا کہ ہم ٹورنامنٹ، ہم یہ پلے گراؤنڈس بنائیں گے تاکہ یہاں بچے کھیل کود کی سرگرمی میں شرکت کریں گے، ڈرگس کے سے دور رہیں گے، اور اس کے ساتھ ساتھ ان کا نشو نما جو ہے وہ بھی مضبوط ہو جائے. لیکن اس کے بعد ہم نے دیکھا کہ ہر علاقے میں، ہر پنچایت میں ہم نے دیکھا کہ وہاں پہ مافیا بنا ہے. جس طرح سے انہوں نے یعنی یہ کہیں گے اس کوشش میں بنن، یعنی جس کی لاٹھی اس کی بھینس، نفر داش سب دے بھی تمو چاہے قبضہ کورمت، یہ غلط ہے. لاکھوں روپیہ وہ کماتے ہیں لیکن ان کا کوئی آڈٹ نہیں، کچھ نہیں ہے. اور اس میں میں کہوں گا کہ مجھے لگ رہا ہے اس میں سپورٹس ڈپارٹمنٹ بھی ذمہ دار ہے، کیونکہ اگر سپورٹس ڈپارٹمنٹ کو پتا ہے کہ کس کس جگہ پہ ٹورنامنٹ ہو رہا ہے، یعنی اس کا مقصد ہے کہ وہ بھی وہ لوگ اس کی برابر کے برابر ذمہ دار ہیں. ہلو، السلام علیکم سر. وعلیکم السلام سر، کتہِ پٮ۪ٹھ چھُو تہٕ کٕم حظ چھُو؟ اچھا، تتھ کیاہ اوس ناو ٹورنامنٹس؟ یارو. ٹھیٖک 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 ٹھیٖک. کوٗتاہ سمیوس ٹوٹل پونٛسہٕ؟ 2,05,000 حظ. 2,05,000. بالکُل. تُہۍ ؤنۍتو مےٚ اکھ چیٖز، چھُ مےٚ بوزُن، تۄہہِ کوٗتاہ دِتو؟ 30,000 رۄپیہِ. چلو شُکریہ، بہٕ أسۍ کَرو ہاے لایٹ. شُکریہ تُہُنٛد فون کرنہٕ خٲطرٕ، شُکریہ، واریاہ واریاہ شُکریہ. یِتھ کٔنۍ تُہۍ بوزان چھو کہِ یِم برادر چھِ اَسہِ کَتہِ پٮ۪ٹھ چھِ اَسہِ یعنی کِرکَٹ کھِلٲڑۍ فون کَران، یعنی آمنو کۄلگامہِ پٮ۪ٹھ چھِ یِم دَپان اَسہِ حظ اوس یارو چھُ ٹورنامنٹ اکھ گِنٛدمُت، 2,05,000 یَتھ فیٖس چھُ گوٚمُت جمع، 30,000 رۄپیہِ چھُکھ دیُتمُت یعنی وِنر ٹیٖمَس یِمو میچ ٹورنامنٹ زیوٗنمُت چھُ. گوٚو یُس آلریڈی پَتہٕ رَنر اَپ ٹیٖم آسہِ تِمن کوٗتاہ آسیکھ؟ تِمن آسیکھ تیٚلہِ 2,500 دِتمٕتۍ، بَجاے مہ آسیکھ تِمن تیٚلہِ 15 تہِ دِتمٕتۍ؟ گوٚو یہِ وٕچھو کہِ رۄپیَس 50,000 تہِ چھِنہٕ آمٕتۍ اَتھ منٛز خرچہِ کِہیٖنۍ. گوٚو نِیر اَباؤٹ چھِ 2,00,000+ چھِ اَتھ منٛز اوسمُت یُس پرٛافِٹ چھُ اوسمُت. تہٕ یِتھَے کٔنۍ چھُ باقٕے جگہَن پٮ۪ٹھ تہِ. بہرحال آز چھِ اَسہِ گۄڈنیُک اٮ۪پِسوڈ اَمیُک. تُہُنٛد کیٛاہ باسیو، تُہٕنٛز کیٛاہ چھِ راے أسۍ سٲنِس خاص پرٛوگرامَس کَڑوا سا چھِ سون خاص پرٛوگرام یعنی کِرکَٹ کے نام پر لوٗٹ، آج اس کا پہلا قسط تھا، کل ہم اس انشاء اللہ کے فضل سے دوسرا قسط انشاء اللہ کل کریں گے. لیکن آپ سے ہماری درخواست ہے، ہم اس کے 5 قسط کوشش کریں گے، 5 قسط کرنے کے لیے 5 ایپیسوڈ چلائیں گے ہم اس کے. لیکن ہم امید کریں گے کہ جموں کشمیر کے کونے کونے تک ہماری بات پہنچے گی، اور تمام ان نوجوانوں تک، ان تمام ان کرکٹ شائقین تک، تمام ان کرکٹ یعنی کھیلنے والے کرکٹ کھلاڑیوں تک ہماری بات پہنچے گی کہ جناب سرکار نے آپ کے لیے جو ہے پلے گراؤنڈس بنائے ہیں، اس لیے کہ آپ کو کوئی پیسہ نہیں دینا پڑے گا. یہ نہیں کہ آپ لوگ جو ہے آپ سے آپ کا جیب کاٹا جائے گا. یا تمن لکن چھ ان لوگوں سے بھی میری درخواست ہے، گزارش ان لوگوں سے میں کرنا چاہوں گا جو لوگ ٹورنامنٹ چلا رہے ہیں، جو مینجمنٹ بنے ہیں، لیکن وہ لوگ کافی زیادہ اس وقت جو ہم دیکھ رہے ہیں کہ کافی زیادہ پیسہ وہ وہاں پہ یعنی جمع کر رہے ہیں، تو پھر ان کا تھوڑا کچھ وہاں پہ خرچ کر رہے ہیں ٹورنامنٹ میں، فائنل میں جو ہے ادھر ادھر سے لاتے ہیں، چائے شائے، کھانا شانا، تھوڑا کچھ وہی 10,000-20,000-30,000-40,000-50,000 روپے خرچ کرتے ہیں، 3-4 لاکھ روپے آتے ہیں. حتیٰکہ واریاہو جگہ پٮ۪ٹھ آیہِ مےٚ یہِ تِم اَسہِ 83-86 لَچھ گژھان جمع. تو یہ غلط ہے، آپ ایسا نہیں کرنا چاہے. یہ آپ جب آپ اپنا دھندہ بناو گے، جب یہ دھندہ بناو گے ضرور کہ پگہ أمۍ سٕے گژھن کرٛایم پگہہ. یہ نہیں ہونا چاہیے. سرکار نے یہ نہیں کہا کہ آپ لوگ جو ہے آپ لوگ کسی کا جیب کاٹے. سرکار نے اس لیے یہ ٹورنامنٹ یہ بنائے پلے گراؤنڈس کہ آپ لوگ اپنے گاؤں میں، اپنی پنچایت میں یعنی کھیل کود کی سرگرمی میں آپ شرکت کر سکتے ہیں. السلام علیکم. سر کتہِ پٮ۪ٹھ چھُو تہٕ ناو کیٛاہ چھُ؟ عامر صٲب ؤنِو حُکُم کٔرِو. سر أسۍ گِنٛدنٲے حظ ٹی ٹٮ۪ن لیٖگ یَتھ نا ڈِسٹرکَس اَنڈَر حظ. ٹھیٖک، اَتھ حظ چھِ مطلب گورمینٹ آرگنایزٕڈ لیٖگ ٲس یہِ. ٹھیٖک ٹھیٖک. تَتھ وٲتۍ اَسہِ سیمی فاینَل گِنٛد اَسہِ کۄلگامہِ، تہٕ تَتہِ پٮ۪ٹھ چھِنہٕ تِم اَسہِ پٕرسان تُلان کیٚنٛہہ، تِم کَر گِنٛدنایَن فاینَل، اَتھ ووت لگ بگ ؤری علاوٕ. اَدٕ چلو أسۍ کَرو سر، اَتھ کیٛاہ چھُ ناو؟ یہِ ٲس ٹی ٹٮ۪ن لیٖگ حظ آرگنایزٕڈ بَے گورمینٹ، مطلب اَتھ منٛز گورمینٹ. یہِ کَتھ ؤرۍ یَس منٛز، یہِ کَتھ رٮ۪تَس منٛز گِنٛدُو تۄہہِ؟ یہِ ٲس اَسہِ پَرُس گِنٛدان حظ. پَرُس پٔتمہِ ؤری. ٹھیٖک ٹھیٖک ٹھیٖک. تہٕ تُہۍ بوٗزِو حظ اَکھ چھِ اَتھ منٛز ٲس اَسہِ ڈِسٹرک لیولہِ ہِنٛدۍ ٹیٖم سٲری. تہٕ تُہٕنٛز کیٛاہ چھِ، تُہۍ چھِو دَپان اَتھ گوٚژھ بیٚیہِ تہِ یۄس لیٖگ، تۄہہِ کٔژ میچ چھو گِنٛدُن؟
تُہۍ چھِوا سیمی فاینلس وٲتمٕتۍ اتھ منٛز؟ سیمی فاینل چھِ اَسہِ زیوٗنمُت، فاینلس چھِ أسۍ وٲتمٕتۍ حظ. اچھا تُہۍ چھِو فاینل، سیمی فاینل چھُو تۄہہِ زیوٗنمُت. تۄہہِ کیاہ چھُو اتھ پَنٕنِس تُہنٛدِس یتھ میچس نا یتھ نا کِرکٹ ٹیٖمس ناو؟ تھنڈر 11 واری پورہ. تھنڈر اہن حظ آ تھنڈر 11. شُکرِیہ فون کرنہٕ خٲطرٕ شُکرِیہ. یِم چھِ اَسہِ یَپٲرۍ برادر یعنی تھنڈر یِم شبیٖر احمد ناو، یِم چھِ وَنان أسۍ حظ چھِ تھنڈر 11 واری پورہ پٮ۪ٹھ. ییٚلہِ کہِ اَسہِ پٔتمہِ لَٹہِ چھُ گِنٛدمُت سیمی فاینل چھُ اَسہِ گِنٛدمُت أسۍ سرکار کہِ طرفہٕ ڈِسٹرک لیولہِ پٮ۪ٹھ چھُ اَسہِ گِنٛدمُت ٹورنامینٹ. بہرحال فاینل کیٛازِ گوٚو نہٕ تِمن حظ کٔر اَسہِ کٕہٕنۍ تہِ کال. اَگرے اَتھ فاینل چھُ گِنٛدنَے تہٕ سون تہِ چھُ یعنی محکمہٕ یوٗتھ سٔروِس اینٛڈ سپوٹٕس یہِ چیٖز کہِ یِم پَزِ اَتھ وَنُن یِمن کیٛاہ دٔلیل، یِمن پَزِ فون کالٕے کَرٕنۍ کِتھ کٔنۍ یِمن چھِ وَنان أسۍ حظ چھِ یعنی پیاران تَنہٕ پٮ۪ٹھ، اَسہِ چھُنہٕ کٕہٕنۍ تہِ میسیج تَنہٕ پٮ۪ٹھ کٕہٕنۍ تہِ، اَسہِ چھُنہٕ کٕہٕنۍ تہِ کَنٹیکٹ آمُت کَرنہٕ، یِمن سۭتۍ گژھِ کَنٹیکٹ ضروٗر کَرٕ. بہٕ بہرحال أسۍ وَنو کہِ زیادٕ کھۄتہٕ زیادٕ گژھِ ویٖڈیو شِیر کَرُن. أزیُک پروگرام کیُتھ لوٚگ تۄہہِ تہٕ تۄہہِ کیُتھ آو پَسنٛد کہِ أزیُک اوس گۄڈنیُک ایپِسوڈ، اِنشاء اللہ پَگاہ کَرو أسۍ دوٚیِم قٕصہٕ. السلام علیکُم سَر، ؤنِو حظ کٕم حظ چھِو، کٕم حظ چھِو، کیٛاہ حظ حُکُم کٔرِو حظ، ؤنِو حظ، ؤنِو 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 ؤنِو. پروگرام چھا لایِو چلان؟ وَن ژٕ وَن ژٕ وَن کیٛاہ چھِ. اچھا ٹھیٖک ٹھیٖک جِناب سٲنۍ چھِ سٲنۍ حظ بوٗزِو حضوٗر، سٲنۍ چھِ کوٗشِش کہِ أسۍ کَرو ہاے لایِٹ مَسلہٕ. سٲنۍ کٲم چھِ کوٗشِش کہِ پَتہٕ چھُ یہِ چیٖز کہِ پَگاہ آسہِ دوٚیِم سُہ ایپِسوڈ آسہِ دوٚیِم قٕصہٕ تہِ یِم تہِ اَسہِ جموں کَشمیٖر کِس کوٗنَس کوٗنَس منٛز وٕچھان آسن تِمن چھِ سٲنۍ گُزٲرِش، تِم گژھن شُکرِیا فون کَرنہٕ خٲطرٕ. تِم گژھن اَسہِ پَگاہ یعنی 8:30 کَرو أسۍ کوٗشِش، 8:30 اِنشاء اللہ یعنی مغرب پَتَے، مغرب نِماز پَرنہٕ پَتہٕ کَرو أسۍ اِنشاء اللہ کوٗشِش بیٚیہِ اَکھ لایِو یعنی یہِ کَرنَس حظ یہِ پروگرام. تہٕ کوٗشِش روزِ کہِ أسۍ کَرو جموں کشمیٖرٕکۍ یِم تہِ لُکھ اَسہِ وٕچھان وٲلۍ آسن تِم گژھن زیادٕ کھۄتہٕ زیادٕ اَسہِ سۭتۍ کَنیکٹ گژھٕنۍ اور اَسہِ سۭتۍ أسۍ وٕچھو أزیُک ویٖڈیو تہِ کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیر. تَتہِ اَگرے آز اَسہِ کیٚنٛہہ کٔمی روزِ تِم گژھن پَگاہ تہِ پوٗرٕ. تُہۍ کَتہِ پٮ۪ٹھ چھو، تُہۍ ہیٚکِو پَگاہ پَنٕنۍ راے تہِ دِتھ کٔنۍ. یِمو ووٚن کہِ اَگر رۄپیَس 4 لَچھ کُنہِ جایہِ گژھن جمع پَتہٕ چھِ دِوان رۄپیَس 30 ساس، تہٕ یہِ چھُ نااِنصٲفی. تہٕ بہرحال أسۍ کَرو اُمید کہِ سرکار تہِ دِی اَتھ کُن ضروٗر زوٚن تہٕ بِلخصوٗص یُس محکم چھُ یعنی حتیٰ کہِ أسۍ وَنو یہِ کَتھ کہِ محکمہ یعنی یوٗتھ سٔروِس اینٛڈ سَپوٹٕس تِمن چھِ وَنۍ کہِ ذِمہٕ دٲری بَنتی ہے کہِ کِس گامہٕ مےٚ حتیٰ کہِ کہِ جب وہاں سے جب یہ کہیں گے کہ ان کو پتا ہوتا کہ وہاں پہ کس نے وہاں پہ ٹورنامنٹ شروع کیا ہے، جب ان کو پتا کہ وہ وہاں سے فیس بھی لیتے کہ ان کو اس بارے میں علمیت نہیں ہوتی، ان سے پرمیشن لینا پڑتا ہے. تو جہاں ایک طرف وہ لوگ ذمہ دار ہے جو آرگنائزرس ہیں، لیکن اس کے ساتھ ساتھ یوتھ سرویس سپورٹس بھی ذمہ دار ہے، وہ بھی اس کا باضابطہ طور پر برابر کے ذمہ دار وہ بھی ہے جو اس وقت جو مافیا لوٹ خسور جو کرکٹ کے نام پر چل رہا ہے جس میں لاکھوں روپیہ لوگ کماتے ہیں. لیکن یہ کہیں گے ہم، میں کھل کر یہ کہوں گا کہ جہاں ایک طرف وہ لوگ ذمہ دار ہے جنہوں نے یہ ٹورنامنٹس آرگنائز کیا، لیکن اس کے ساتھ ساتھ یوتھ سرویس سپورٹس بھی ذمہ دار ہے، ان کو بھی چاہیے دیکھنے کی ضرورت ہے. لیکن میں امید کروں گا کہ اس وقت جو موجودہ ایل جی صاحب جو ہے منوج سنہا صاحب، ان سے میری درخواست ہے کہ جناب ان کو دیکھنے کی ضرورت ہے جو یہاں اس وقت کرکٹ کے نام پہ جو لوٹ کیا جا رہا ہے پورے جموں کشمیر کے اندر، اس ہر کسی گاؤں میں، ہر کسی پنچایت میں، جہاں پہ بھی پلے گراؤنڈز بنائے گئے. اگر پلے گراؤنڈز بنائے گئے اس لیے نہیں بنائے گئے کہ لوگ جو جن بچوں کے اندر ٹیلنٹ ہے، ہنر ہے، لیکن اب وہ نہیں کھیل پا رہے کیونکہ وہاں ان سے فیس لیا جا رہا ہے. اگر ٹھیک ہے، اگر 400-500 روپیہ 600 روپیہ ان کو لیا جائے گا، چلو کوئی بات نہیں، وہاں پہ بال چال کا خرچہ آتا ہے تو چلے کوئی بات نہیں، لیکن اس کے ساتھ ساتھ اب 1000 روپیہ لیا جا رہا ہے تو ایک بڑا ایک مافیا بنا ہے جو مطلب یہ کہیں گے کہ جس کے کسی کے ذہن میں نہیں ہے کہ کہاں سے ان کو یا ان کی کمائی کیا ہوتی ہے، لیکن ان کو لاکھوں روپے کمائی ہوتی ہے. امید ہے کہ آج کا رپورٹ آپ کو ضرور پسند آئے گا. آپ کی کیا رائے ہے اس رپورٹ کے متعلق؟ لیکن چلتے چلتے میں یہ کہوں گا کہ جس طرح سے آپ لوگ ہمیں فیس بک پہ سپورٹ کر رہے ہیں، ضرور آپ جو ہے کلگام ٹائمز کے یوٹیوب کو بھی سبسکرائب کیجئے ضرور، اور آپ ہمیں ضرور سپورٹ کیجئے جس طرح سے آپ لوگ فیس بک پہ سپورٹ کر رہے ہیں، لیکن آپ کو ضرور جو ہے یوٹیوب پر بھی سپورٹ کیجئے. تو امید ہے کہ آج کا پروگرام آپ کو ضرور پسند آئے گا. دیجیے آپ کے میزبان خورشید عالم کو اجازت، آپ دیکھتے رہیے کلگام ٹائمز.